چلو، welcome چھُ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد یَتھ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ کیٛاہ؟ کولیبریٹِو لرنِنگ۔ ٹھیٖک چھا؟ چلو، اِنپُٹ آوُٹپُٹ ڈِوایسَس پٮ۪ٹھ اِمپاٹنٹ MCQs۔ اکھ اکھ پویِنٹ یُس بہٕ وَنہٕ، سُہ تھاوکھ ژٕ یاد۔ ٹھیٖک چھا؟ چلو، گۄڈٕنیتھٕے گوٚو اِنپُٹ ڈِوایس۔ سر، اِنپُٹ ڈِوایس کیٛاہ گوٚو؟ یہِ چھے ژےٚ پَے، یہِ آسہِ ژےٚ پوٚرمُت۔ بہٕ آوُس خٲلی اِمپاٹنٹ MCQs ہٮ۪تھ، مگر تیٚلہِ تہِ کَرے ژےٚ بہٕ ایکسپلین اکھ اکھ پویِنٹ۔ ٹھیٖک چھا؟ چلو، مطلب یُس اِنپُٹ ڈِوایس چھُنہ، اِنپُٹ ڈِوایس کیٛاہ گوٚو؟ اِنپُٹ ڈِوایس گوٚو ییٚمہِ سۭتۍ أسۍ اِنسٲرٹ کرو اِنفارمیشن کتھ منٛز؟ کمپیوٗٹرس منٛز۔ تتھ کیٛاہ چھِ أسۍ ونان؟ Input device. ٹھیٖک چھا؟ اِنپُٹ ڈِوایس گوٚو ییٚمہِ سۭتۍ أسۍ اِنفارمیشن اِنسٲرٹ کرو کتھ منٛز؟ کمپیوٗٹرس منٛز۔ تتھ چھِ أسۍ ونان کیٛاہ؟ Input device. یِمو منٛز چھُ گۄڈٕنیُک کوسچن نمبر 1 چھُ، کوسچن نمبر 1 کیٛاہ چھُ ونان؟ ؤنِو سا، یِمو منٛز کُس اکھ چھُ اِنپُٹ ڈِوایس؟ گۄڈٕنیُک آپشن چھُ ماوُس، دوٚیِم آپشن چھُ سکینر، ترٛیٚیِم آپشن چھُ کی بورڈ، ژوٗرِم آپشن چھُ آل آف these. ییٖتِس کالس ژٕ جواب ونکھ، تیٖتِس کالس کرٕ ژےٚ بہٕ تھوڑا ایکسپلین ییٚتھٮ۪ن۔ وٕچھ سا کیٛاہ، بوز سا کتھ، بوز۔ گۄڈٕنیتھٕے چھُ ماوُس۔ سر، ماوُس کتھ منٛز چھُ یِوان؟ پوینٹنگ ڈِوایسس منٛز۔ کتھ منٛز چھُ یِوان؟ پوینٹنگ ڈِوایسس منٛز۔ تی چھا یِوان؟ Pointing device. امہِ پتن ماوسس کٔژ ٹایپ چھِ سر؟ ماوسس چھِ زٕ ٹایپ، اکھ گوٚو میکینِکل، بیٛاکھ گوٚو اوپٹِکل۔ یعنی میکینِکل ماوُس یُس أسۍ گرِ چھِ وٕچھان عام طور، یتھ لایٹ چھِ تَلہٕ کِنۍ دَزان، تَتھ چھِ أسۍ وَنان میکینِکل ماوُس۔ بیٛاکھ گوٚو اوپٹِکل ماوُس، ٹھیٖک چھا، یتھ منٛز ٹریک بال چھِ یِوان۔ ٹھیٖک، گوٚو اکھ گوٚو میکینِکل ماوُس، بیٛاکھ اکھ کیٛاہ گوٚو؟ اوپٹِکل ماوُس، ٹھیٖک چھا۔ امہِ پتن سکینر۔ سکینر یِتھ کٲٹھۍ ژٕ کران چھُکھ وۄنۍ، QR code چھُکھ ژٕ وۄنۍ سکین کران، ٹھیٖک چھا؟ QR code چھُکھ ژٕ وۄنۍ سکین کران موبایل، چاہے فون پے، چاہے گوٗگل پے، یُس اکھ ژٕ استعمال کران چھُکھ۔ امہِ پتن وۄنۍ سکینرس منٛز کُس کُس چھُ یِوان؟ سر، OMR، OMR sheet یُس ژٕ وٕچھان چھُکھ، OMR، اتھ منٛز کیٛاہ چھِ گژھان کٲم؟ دپان مِشیٖن اکھ چھِ آسان اتھ منٛز، ٹھیٖک چھا؟ مِشیٖن کیٛاہ چھِ کران کٲم؟ بوٗز یہِ، یِم ژٕ سٔرکٕل بران چھُکھ نا اتھ منٛز، OMR sheets منٛز، مِشیٖن منٛز چھِ یِتھے کٲٹھۍ سیٹ یِوان کرنہٕ، مطلب یُس یہِ چون پیپر چھُ، اتھ منٛز کُس چھُ غلط، کُس چھُ ٹھیٖک۔ یپٲرۍ یپٲرۍ یُس کوسچن غلط گژھِ یا یُس یہِ سٔرکٕل غلط آسہِ، تمہِ منٛز کیٛاہ گژھِ؟ تمہِ منٛز گژھِ لایٹ پاس، مارکس یی نہٕ کینٛہہ۔ گوٚو یہِ گوٚو OMR، ٹھیٖک چھا؟ گوٚو OMR۔ امہِ پتہٕ چھُ بیٛاکھ اکھ أتھۍ منٛز سکینرس منٛز بیٛاکھ اکھ یِوان کیٛاہ؟ OCR، OC تہٕ R۔ یُس یہِ OCR چھُ، یہِ کیٛاہ گوٚو؟ سر، اوپٹِکل کیریکٹر ریڈر یا ریکوگنایزیشن، ٹھیٖک چھا؟ اوپٹِکل کیریکٹر ریڈر یا ریکوگنایزیشن۔ اگر کانٛہہ شیٖٹ چھُ، شیٖٹس پٮ۪ٹھ چھُ کینٛہہ ٹیکسٹ لیکھِتھ، اتھ ٹیکسٹس کُس کرِ ریڈ؟ سر، امہِ خٲطرٕ چھُ اکھ ڈِوایس یتھ أسۍ ونان چھِ OCR، یعنی اوپٹِکل کیریکٹر ریکوگنایزیشن۔ یعنی فار ایگزامپل، ژےٚ لیوٚکھُتھ کینٛہہ آنسر شیٖٹ، آنسر شیٖٹس پٮ۪ٹھ لیوٚکھُتھ ژےٚ کینٛہہ جواب، اتھ کُس کرِ ریڈ؟ سر، اتھ کرِ ریڈ OCR، یعنی اوپٹِکل کیریکٹر ریکوگنایزیشن۔ اوس سا کلیئر کتھ؟ امہِ پتن چھُ بیٛاکھ اکھ یِوان MICR، MICR۔ سُہ تہِ چھُ کتھ منٛز یِوان؟ سکینرس منٛزٕے۔ MICR، MICR کیٛاہ گوٚو؟ میگنیٹک اِنک کیریکٹر ریڈر یا ریکوگنایزیشن، یُس کتہِ چھُ استعمال یِوان؟ سر، بینکن منٛز چھُ یِوان استعمال کرنہٕ، چیکن پٮ۪ٹھ، ڈرافٹن پٮ۪ٹھ، یُس ریڈ کران چھُ کیٛاہ؟ یہِ چھُ اکہِ قٕسمُک اکھ ڈِوایس یُس یِمن ریڈ چھُ کران، امہِ کٮ۪ن، یُس چاہے چیک آسہِ، چاہے ڈرافٹ آسہِ، ٹھیٖک چھا؟ گوٚو MICR کیٛاہ گوٚو؟ Magnetic ink character recognition, magnetic ink character recognition یا ریڈر، ٹھیٖک چھا؟ یِم ماوُس، سکینر، کی بورڈ، یِم چھِ سٲری کیٛاہ؟ Input device, input device, input device. یاد تھوٚو تھا؟ یِم سٲری چھِ کیٛاہ؟ اِنپُٹ ڈِوایس، ٹھیٖک۔ امہِ پتن question number second, question number second کیٛاہ چھُ ونان؟ امہِ پتن question number second, question number second چھُ ونان، which device sends information to a computer system for processing؟ Processing خٲطرٕ کُس ڈِوایس چھُ سوزان انفارمیشن کتھ؟ کمپیوٹرس۔ گۄڈٕنیُک آپشن چھُ مانیٹر، دوٚیِم آپشن چھُ اِنپُٹ، ترٛیٚیِم آپشن چھُ آوُٹ پُٹ، ژوٗرِم آپشن چھُ نن۔ بوز سا کیٛاہ چھُ گژھان۔ گۄڈٕنٮ۪تھ گوٚو اِنپُٹ، اِنپُٹ کیٛاہ چھُ گژھان؟ اِنپُٹ پتہٕ چھُ گژھان پرٛوسیسِنٛگ، پرٛوسیسِنٛگ، تَمہِ پتہٕ چھُ کیٛاہ میلان؟ Out put. تَمیُک مطلب کیٛاہ گوٚو؟ تَمیُک مطلب گوٚو جواب کیٛاہ بَنہِ سر؟ اِنپُٹ۔ اِنپُٹ ڈِوایسہِ پٮ۪ٹھٕے چھُ گژھان اِنپُٹ، تَمہِ پتہٕ چھُ پرٛوسیس گژھان، اَدٕ چھُ کیٛاہ گژھان؟ Out put. یعنی جواب بَنہِ آپشن نمبر بی۔ گوٚو یِمو ڈِوایسو منٛز چھُ اِنپُٹ ڈِوایس کیٛاہ سوزان؟ انفارمیشن کمپیوٹر سسٹمس کَمہِ خٲطرٕ؟ پرٛوسیسِنٛگ خٲطرٕ۔ گوٚو جواب بَنیو آپشن نمبر بی۔ اَمہِ پتہٕ چھُ کوسچن نمبر تھٲرڈ۔ Question number third. وۄنۍ سا اَمہِ پتہٕ کوسچن نمبر چھُ بیٛاکھ اکھ، اکھ second. Question number third. Question number third چھُ وَنان، یُس تہِ چیٖز أسۍ ٹایپ چھِ کران یا سبمِٹ چھِ کران یا ٹرانسمِٹ چھِ کران کَتھ منٛز؟ کمپیوٹرس منٛز، تَتھ کیٛاہ چھِ وَنان؟ گۄڈٕنیُک آپشن چھُ اِنپُٹ، دوٚیِم آپشن چھُ آوُٹ پُٹ، ترٛیٚیِم آپشن چھُ ڈیٹا، ژوٗرِم آپشن چھُ نَن۔ جواب چھُ وَنُن، یُس تہِ چیٖز أسۍ ٹایپ چھِ کران، سبمِٹ چھِ کران یا ٹرانسمِٹ چھِ کران کمپیوٹرس منٛز، تَتھ کیٛاہ چھِ وَنان؟ کنفیوٗجن گژھِ ڈیٹاہَس تہٕ اِنپُٹَس منٛز۔ ٹایپ کَمہِ سۭتۍ چھِ أسۍ کران؟ کی بورڈ سۭتۍ۔ تہٕ کرو کیٛاہ ٹایپ؟ سر، اِنپُٹ۔ گوٚو جواب کیٛاہ بَنہِ؟ آپشن نمبر اے۔ اَمہِ پتہٕ question number 4۔ Question number 4 چھُ وَنان، سُہ ڈِوایس یُس کنوٲرٹ چھُ کران فزیکل اِمیجَس کَتھ منٛز؟ ڈِجٹل وَنَس منٛز، تَتھ کیٛاہ چھِ أسۍ وَنان؟ گۄڈٕنیُک آپشن چھُ سکینر، دوٚیِم آپشن چھُ اِمیج کنوٲرٹر، ترٛیٚیِم اکھ چھُ رِکارڈر، ژوٗرِم اکھ چھُ نَن۔ سُہ ڈِوایس یُس کنوٲرٹ چھُ کران فزیکل اِمیجَس کَتھ منٛز؟ ڈِجٹل اِمیجَس منٛز، سُہ گوٚو کُس؟ سکینر۔ ٹھیٖک چھا؟ سکینر آسہِ ژےٚ وٕچھمُت یِتھ کٲٹھۍ آسان، یُس ژٕ سکین چھُکھ کران موبایلہٕ سۭتۍ، یہِ چھُ آسان فزیکل، موبایلہٕ سۭتۍ چھُ سکین کران، پتہٕ چھُکھ سوزان ڈِجٹلی تھرٛوٗ پونٛسہٕ۔ ٹھیٖک چھا؟ سمجھ آو؟ اَمہِ پتہٕ چھُ کوسچن نمبر 5۔ چلو، اَمہِ پتہٕ چھُ کوسچن نمبر 5۔ کوسچن نمبر 5 چھُ وَنان، ڈِفالٹ لے آوُٹ کیٛاہ چھُ آسان کی بورڈن یا موسٹ کی بورڈن کیٛاہ چھُ آسان ڈِفالٹ لے آوُٹ؟ IEEE، alphabet یا کوارٹری یا ایسکائی؟ IEEE، alphabet, کوارٹری یا ایسکائی؟ ڈِفالٹ لے آوُٹ کیٛاہ چھُ آسان کی بورڈن؟ سر، کوارٹری، option number C. Option number C. اَمہِ پتہٕ چھُ بیٛاکھ کوسچن، کوسچن نمبر 6۔ ایگزامپل ؤنِو سا، یِمو منٛز کۄس اکھ چھِ اِنپُٹ ڈِوایس؟ سر، جاے سٹِک تہِ چھِ اِنپُٹ ڈِوایس، ماوُس تہِ چھِ اِنپُٹ ڈِوایس، ٹریک بال تہِ چھِ اِنپُٹ ڈِوایس۔ گوٚو آل آف the above, یعنی آل آف these. اَمہِ پتہٕ چھُ بیٛاکھ کوسچن، کوسچن نمبر 7۔ کوسچن نمبر 7 چھُ وَنان، which of the following is not a type of printer؟ ؤنِو سا، یِمو منٛز کُس اکھ چھُیی نہٕ پرنٹر؟ گۄڈٕنیُک آپشن چھُ ڈرم، دوٚیِم آپشن چھُ لیزر، ترٛیٚیِم آپشن چھُ سُچ، ژوٗرِم آپشن چھُ ڈیزی ویٖل۔ بوز سا، اگر أسۍ پرنٹر وٕچھو، پرنٹر کیٛاہ چھُ؟ سر، پرنٹر چھُ اَکہِ قٕسمُک اکھ out put device. Out put device. ٹھیٖک، گوٚو پرنٹر چھُ اَکہِ قٕسمُک اکھ آوُٹ پُٹ ڈِوایس، ییٚتہِ أسۍ ہارڈ کاپی میلان چھِ کُنہِ تہِ PDFٕچ یا کُنہِ تہِ، کانٛہہ تہِ پیج آسہِ اَسہِ پرنٹ کرُن، یعنی ہارڈ کاپی چھِ اَسہِ اَتہِ میلان۔ تہٕ پرنٹرن اگر أسۍ کلرس پٮ۪ٹھ وٕچھو، کلرٕ کِس بُنیادس پٮ۪ٹھ کٔژ قٕسم چھِ؟ سر، زٕ قٕسم۔ اکھ گوٚو مونو کلر، مونو کلر، بیٛاکھ اکھ گوٚو دوٚیِم اکھ اَمیُک multi colour. Multi colour. Mono کلرس منٛز ہیٚککھ ژٕ ؤنِتھ، مونو مطلب گوٚو اکھ، بوز سا ییٚتٮ۪ن، مونو مطلب گوٚو بلیک وایٹ پرنٹر۔ وۄنۍ دَپٮ۪کھ سر کیٛاہ، یہِ کیٛاہ مطلب ووٚنُتھ ژےٚ، ہُتٮ۪ن ووٚنُتھ مونو، بوز کیٛاہ۔ بلیک مانکھ ژٕ، مطلب یِتھ کٲٹھۍ سُہ پرنٹر چھُ آسان، پرنٹرس منٛز چھُ آسان کیٛاہ؟ پرنٹرس منٛز چھُ آسان وایٹ شیٖٹ اکھ، تَمے موٗجوٗب چھِ تَتھ وَنان کیٛاہ؟ Black white printer. بیٛاکھ گوٚو ملٹی کلر پرنٹر، ٹھیٖک چھا؟ اَمہِ پَتہٕ یہِ گوٚو کلر کِس بُنیادس پٮ۪ٹھ۔ بیٛاکھ اکھ گوٚو کتھ بُنیادس پٮ۪ٹھ؟ پرٛار سا، ہو سکتا ہے ژےٚ زن تُلُتھ سکریٖن شاٹ ہٮ۪تھ۔ اکھ سیکنڈ، اکھ سیکنڈ، اکھ سیکنڈ۔ پرنٹر چھُ کیٛاہ؟ اَکہِ قٕسمُک out put device. Out put device. کلرس پٮ۪ٹھ گٔے زٕ قٕسم، اکھ گوٚو مونو کلر، بیٛاکھ گوٚو ملٹی کلر۔ Multi colour. تہٕ مونوَس منٛز گوٚو بلیک وایٹ پرنٹر، ٹھیٖک چھا؟ یَتھ منٛز گوٚو ریڈ یا مطلب یِم تہِ کلر چھِ یِوان۔ اَمہِ پَتہٕ چھِ ژےٚ ساروی کھۄتہٕ موسٹ اِمپاٹنٹ چیٖز ییٚتٮ۪ن یہِ یاد تھاوُن، یُس پرنٹر چھُ، ہُہ گوٚو کلرس پٮ۪ٹھ گوٚو الگ، ییٚتٮ۪ن چھُ بدل چیٖز۔ پرنٹرن چھِ زٕ ٹایپ۔ کُس ٹایپ؟ اکھ گوٚو اِمپیکٹ پرنٹر، impact printer. Impact printer گوٚو سُہ پرنٹر یتھ منٛز پرنٹر تہٕ بیٚیہِ پیپر روزِ کتھ منٛز؟ کنٹیکٹس منٛز۔ یعنی پیپر روزِ کتھ منٛز؟ کنٹیکٹس منٛز۔ کتھ؟ پرنٹرس سۭتۍ۔ ٹھیٖک چھا؟ امہِ پتہٕ گوٚو نان impact printer. Non impact printer. Non impact printer کُس گوٚو؟ یتھ منٛز نہٕ پیپر کنٹیکٹ روزِ کتھ سۭتۍ؟ پرنٹرس سۭتۍ کینٛہہ۔ گوٚو not in contact of paper۔ گوٚو not in contact of paper۔ ایگزامس منٛز اگر ونے، ون سا اِمپیکٹ پرنٹر یُس چھُ امِچ ایگزامپل، یا بوز کِتھ کٲٹھۍ، یاد تھٲیزِ، اِمپیکٹ پرنٹر یُس چھُ امِچ ایگزامپل۔ گۄڈنِچ ایگزامپل تھاوکھ ژٕ لیکھِتھ ڈرم پرنٹر۔ ڈرم کٔژ گٔے سر؟ اکھ۔ چلو بہٕ تھاوٕ ییٚتھٮ۪ن لیکھِتھ یہِ۔ اِمپیکٹ پرنٹرس منٛز کُس کُس پرنٹر چھُ یِوان؟ اِمپیکٹ پرنٹرس منٛز کُس کُس پرنٹر چھُ یِوان؟ اکھ گوٚو گۄڈنیُک اکھ drum printer, DRUM، drum printer۔ کٔژ گٔے؟ اکھ۔ دوٚیِم اکھ گوٚو ڈیزی ویٖل پرنٹر۔ کٔژ گٔے؟ گٔے زٕ۔ ترٛیٚیِم اکھ گوٚو کیریکٹر پرنٹر۔ Character printer. یہِ کتھ منٛز چھُ یِوان سر؟ اِمپیکٹ پرنٹرس منٛز یِوان یِم ترٛٮ۪نوَے۔ ژوٗرِم اکھ کُس چھُ یِوان اِمپیکٹ پرنٹرس منٛز؟ Chain printer. Chain printer. ٹھیٖک چھا؟ گوٚو اِمپیکٹ پرنٹرس منٛز کُس یِوان سر؟ Drum printer, daisy wheel printer, character printer, chain printer. ٹھیٖک چھا؟ نان اِمپیکٹ پرنٹرس منٛز کُس یی؟ Non impact printer. Non impact printer یتھ منٛز نہٕ پیپر کنٹیکٹس منٛز روزان چھُ کینٛہہ، یِتھ کٔنۍ ژٕ ATMس منٛز چھُکھ وٕچھان۔ ATMس منٛز ییٚمہِ ساتہٕ ژٕ بیلنس چیک کرنہِ چھُکھ گژھان، سُہ چھُ سُہ پرنٹر کران کیٛاہ کٲم؟ تتھ منٛز چھُ آسان نان اِمپیکٹ پرنٹر ترٲوِتھ، یعنی اکہِ قٕسمُک چھُ آسان سُہ لیزر پرنٹر۔ Laser printer. یہِ کیٛاہ چھُ کران کٲم؟ یِتھ کٔنۍ ژٕ وۄنۍ ATMس پٮ۪ٹھ چھُکھ گژھان، ATMس پٮ۪ٹھ چھُ کران یہِ کٲم، سُہ چھُ ترٛاوان ATM card منٛز، سُہ چھُ چٲنِس یُس اکاونٹ چھُ آسان تتھ تُلان فوٹوز، تمِچ بیلنس چھُے ژےٚ ہاوان سُہ بٕتھِ کنہِ۔ ٹھیٖک چھا، سمجھ آیا؟ یہِ گوٚو نان اِمپیکٹ پرنٹر، یتھ منٛز نہٕ پیپر کنٹیکٹس منٛز روزِ کینٛہہ، یعنی لیزر پرنٹر۔ سمجھ آیا یوٚتس تامَتھ؟ امہِ پتہٕ گوٚو تمیُک مطلب گوٚو، اگر أسۍ ییٚتھٮ۪ن وٕچھو، جواب کیٛاہ بنہِ تیٚلہِ؟ سر، جواب بنہِ تیٚلہِ ییٚتھٮ۪ن، ڈرم تہِ چھُ اکہِ قٕسمُک پرنٹر، لیزر تہِ چھُ پرنٹر، ڈیزی ویٖل تہِ چھُ پرنٹر، مگر سُچ چھُنہٕ پرنٹر کینٛہہ۔ سُچ کتھ منٛز چھُ یِوان سر؟ سُچ چھُ یِوان نیٹ ورکنگ منٛز۔ ٹھیٖک چھا؟ یعنی یہِ چھُ اکہِ قٕسمُک اکھ net working device. Net working device. ٹھیٖک چھا؟ سمجھ آیا؟ گوٚو یِمو منٛز کُس اکھ چھُ نہٕ پرنٹر سر؟ سُچ۔ کوسچن آو سمجھ؟ امہِ پتہٕ کوسچن نمبر 8۔ امہِ پتہٕ چھُ کوسچن نمبر 8۔ کوسچن نمبر 8 چھُ ونان، which of the following is not an output device؟ یِمو منٛز کُس اکھ چھُ نہٕ آوُٹ پُٹ ڈِوایس؟ گۄڈٕنیُک آپشن چھُ اِیر فون، CRT monitor, دوٚیِم آپشن۔ ترٛیٚیِم آپشن چھُ ڈِجِٹل کیمرا، ژوٗرِم آپشن چھُ ڈرم پین پلاٹر۔ یُس یِمو منٛز آوُٹ پُٹ ڈِوایس یُس نہٕ چھُ، سُہ گوٚو کُس؟ Digital camera. Digital camera چھُ کتھ منٛز یِوان؟ اِن پُٹ ڈِوایسس منٛز، تِکیازِ اِن پُٹ ڈِوایس۔ یہِ کیٛاہ چھُ کران کٲم؟ یہِ چھُ، اگر أسۍ وۄنۍ پننہِ موبایلہٕ پٮ۪ٹھ کٲنٛسہِ ہٕنٛز پِکچر تُلو، سۄ پِکچر چھِ یِوان مطلب موبایلس منٛز، موبایلہٕ کِس سٹوریجس منٛز، یعنی سۄ چھِ گژھان اِن۔ گوٚو سۄ کیٛاہ چھُ؟ سُہ چھُ ڈِجِٹل کیمرا چھُ تیٚلہِ کیٛاہ؟ اَکہِ قٕسمُک اکھ اِن پُٹ ڈِوایس، نہ کہِ آوُٹ پُٹ ڈِوایس۔ ٹھیٖک چھا؟ ییٚتٮ۪ن تھاوکھ ژٕ اِن پُٹ تہٕ آوُٹ پُٹ ڈِوایسٕچ ایگزامپلز لیکھِتھ۔ اِن پُٹ ڈِوایسٕچ ایگزامپلز۔ اِن پُٹ ڈِوایسس منٛز کُس کُس چھُ یِوان؟ اکھ گوٚو گۄڈٕنیتھٕے ماوُس، گوٚو گۄڈٕنیُک اکھ۔ دوٚیِم اکھ گوٚو کی بورڈ، کٔژ گٔے؟ زٕ۔ ترٛیٚیِم اکھ گوٚو سکینر، ٹھیٖک۔ ژوٗرِم اکھ گوٚو جاے سٹِک۔ پوٗنٛژِم اکھ گوٚو مایِک۔ شیٚیِم اکھ گوٚو لایٹ پین، لایٹ پین۔ سٔتِم اکھ گوٚو اِن پُٹ ڈِوایسس منٛز ڈِجٹلایزر۔ یہِ ڈِجٹلایزر کیٛاہ چھُ کران؟ اَمِچ فنکشن چھِ یہِ، یُس اینالاگ سگنل چھُ، تَتھ چھِ یہِ کَتھ منٛز کنوٲرٹ کران؟ ڈِجٹل سگنلس منٛز۔ تٔتھۍ چھِ وَنان أسۍ کیٛاہ؟ ڈِجٹایزر یا ڈِجٹلایزر، ٹھیٖک چھا؟ اَمہِ پَتہٕ ٲٹھِم کُس چھُ؟ Input device OMR۔ نٔیِم کُس چھُ؟ MICR۔ دٔہِم کُس چھُ؟ OCR۔ دٔہمِس نمبرس پٮ۪ٹھ گوٚو OCR، ٹھیٖک چھا؟ یِم گٔے اِنپُٹ ڈِوایسٕکۍ ایگزامپلز۔ ٹچ سکریٖن تہِ چھُ اِنپُٹ ڈِوایسٕچ ایگزامپل۔ ییٚتٮ۪ن تھاوٕ بہٕ لیکھِتھ ٹچ سکریٖن، یُس ژٕ موبایلَس پننِس چھُکھ وٕچھان، ٹچ سکریٖن، ٹھیٖک چھا؟ اَمہِ پَتہٕ بٔہمِس نمبرس پٮ۪ٹھ کُس چھُ؟ Web cam. اَمہِ پَتہٕ اگر أسۍ وۄنۍ آوُٹ پُٹ ڈِوایس وٕچھو، یاد تھاو تہٕ اِنپُٹ ڈِوایس گوٚو mouse، keyboard، scanner، joystick، mic، light pen، digitalizer، OMR، MICR، OCR، touch screen، web cam۔ اَمہِ پَتہٕ گوٚو out put device. Out put device. Out put ڈِوایسَس منٛز کُس کُس یِیہِ؟ گۄڈٕنیتھٕے گوٚو پرنٹر۔ پرنٹر گوٚو اکھ، دوٚیِم گوٚو مانیٹر، مانیٹر گٔے زٕ، ترٛیٚیِم گوٚو سپیکر، سپیکر تہِ چھُ آوُٹ پُٹ ڈِوایس، ژوٗرِم گوٚو ہیڈ فون، پتہٕ پوٗنٛژِم اکھ، سر، پوٗنٛژِم اکھ گوٚو پلاٹر۔ ٹھیٖک، اَمہِ پَتہٕ شیٚیِم اکھ پروجیکٹر، پروجیکٹر، سٔتِم اکھ GPS devices, GPS devices, ٹھیٖک چھا؟ گوٚو آوُٹ پُٹ ڈِوایسَس منٛز کُس کُس چھُ؟ Printer, monitor, speaker, headphone, plotter, projector, GPS devices, ٹھیٖک چھا؟ گوٚو یَتھ کیٛاہ یی جواب؟ Digital camera. Digital camera کیٛاہ چھُ؟ اَکہِ قٕسمُک اکھ اِنپُٹ ڈِوایس۔ اَمہِ پَتہٕ یُس یوٗزر کوٚمنِکیٹ کَرِ وِد اے کمپیوٗٹر، سُہ کَمہِ سۭتۍ کَرِ؟ With the help of which device؟ سُہ کَمہِ سۭتۍ کَرِ؟ اِنپُٹ ڈِوایس سۭتۍ، آوُٹ پُٹ ڈِوایس سۭتۍ، سافٹ وِیَر سۭتۍ یا بوتھ اینڈ بی؟ سُہ کَرِ کَمہِ سۭتۍ؟ Input device, option number A۔ یعنی کوٚمنِکیٹ کَرِ سُہ کَتھ سۭتۍ؟ کمپیوٗٹر سۭتۍ۔ کَمہِ سۭتۍ؟ اِنپُٹ ڈِوایس سۭتۍ۔ اَمہِ پَتہٕ، which of the following is not a pointing device؟ یِمو منٛز ؤنِو سا کُس اکھ چھُیی نہٕ پوینٹنگ ڈِوایس؟ اکھ سیکنڈ۔ پوینٹنگ ڈِوایس کُس اکھ چھُ یِمو منٛز؟ ماوُس تہِ چھُ، لایٹ پین تہِ چھُ، جویسٹِک تہِ چھُ، مگر ڈِجٹلایزر چھُنہٕ کینٛہہ۔ آپشن نمبر D، یہِ چھُ اینالاگس کتھ منٛز کران کنورٹ؟ ڈِجٹل سگنلس منٛز۔ ییٚتٮ۪ن تھایَکھ ژٕ بیٛاکھ اکھ چیٖز یاد، ہو سکتا ہے ریمس پٮ۪ٹھ اگر کوسچن بنیو، میموری پٮ۪ٹھ۔ میموری یہِ چھُ، میموری کٔژ قٕسم چھُ گۄڈٕنیتھٕے؟ بیسِکلی اگر أسۍ میموری وٕچھو، میموری کٔژ قٕسم چھِ؟ سۄ گۄڈٕنیتھٕے چھِ آسان میموری زٕ ٹایپ۔ کُس کُس؟ اکھ گوٚو پرایمری میموری، بیٛاکھ گوٚو سیکنڈری میموری۔ یعنی اکھ گوٚو گۄڈَے پرایمری میموری، بیٛاکھ اکھ کُس گوٚو؟ بیٛاکھ اکھ گوٚو ییٚمہِ سایڈٕ secondary memory. Secondary memory. Primary memory یہِ چھُ، اتھ کیٛاہ چھُ بیٛاکھ ناو؟ ادر ناو کیٛاہ چھُ اتھ؟ Main memory. کیٛاہ چھُس ناو؟ بیٛاکھ ناو مین میموری۔ کتھ؟ پرایمری میموریَس۔ سیکنڈری میموریَس کیٛاہ چھُ بیٛاکھ ناو؟ Back up memory. Back up memory یا آکزِلری میموری۔ Auxiliary memory. یاد توٚتا؟ گوٚو میموری کٔژ قٕسم چھِ؟ مطلب بیسِکلی زٕ قٕسم، اکھ گوٚو پرایمری میموری، بیٛاکھ گوٚو سیکنڈری میموری۔ پرایمری میموریَس چھِ ونان کیٛاہ؟ Main memory. Secondary میموریَس چھِ ونان بیک اپ میموری یا آکزِلری میموری۔ اوس تام کلیئر؟ امہِ پتہٕ مین میموری یا پرایمری میموری یہِ چھُ، اتھ چھِ زٕ ٹایپ۔ کُس کُس؟ ریم تہٕ رام۔ یعنی اگر بہٕ گۄڈٕ یہِ کیس وٕچھِ پرایمری میموریَس، پرایمری میموری، پرایمری میموریَس کٔژ ٹایپ چھِ سر؟ زٕ۔ اکھ گوٚو گۄڈَے کیٛاہ؟ ریم، بیٛاکھ گوٚو رام۔ ریم تہٕ بیٚیہِ رام۔ ریم مطلب کیٛاہ گوٚو؟ رینڈم ایکسیس میموری، تہٕ ہُہ گوٚو ریڈ اونلی میموری۔ ادر ناو کیٛاہ چھُ ریمس؟ ادر ناو چھُ اتھ ٹیمپرری میموری یا وولٹائل میموری۔ ٹھیٖک چھا؟ Temporary memory یا بیٛاکھ اکھ ناو وولاٹایل میموری۔ ٹھیٖک، یُس رام چھُ، اتھ کیٛاہ چھُ بیٛاکھ ناو؟ Permanent memory. Permanent memory. بیٛاکھ ناو کیٛاہ چھُس؟ Non volatile memory. Non volatile memory. ٹھیٖک اوس تامَتھ؟ گوٚو پرائمری میموری زٕ ٹائپ، کُس کُس؟ RAM, ROM. RAM گوٚو ٹیمپرری میموری یا وولاٹائل میموری۔ رام کیٛاہ گوٚو؟ پرماننٹ میموری یا نان وولاٹائل میموری۔ ٹھیٖک، اَمہِ پَتہٕ اگر أسۍ ریمس تہِ وۄنۍ ٹائپ وٕچھو، ٹھیٖک چھِ، اگر أسۍ ریمس تہِ وۄنۍ ٹائپ وٕچھو، ریمس منٛز کُس کُس میموری چھِ یِوان؟ ریمس منٛز چھُ گۄڈٕنیتھ یِوان ایس ریم، یعنی سٹیٹک ریم۔ ایس ریم یعنی سٹیٹک ریم۔ اَمہِ پَتہٕ اَتھ منٛز کُس چھُ بیٛاکھ اکھ یِوان؟ ڈی ریم، یعنی ڈاینامک ریم۔ Dynamic RAM. یہِ گوٚو ریم۔ اگر وۄنۍ وٕچھو رام، رامس منٛز چھُ یِوان گۄڈٕنیتھٕے پی رام، یعنی پروگرامیبل ریڈ اونلی میموری۔ اگرے رام وٕچھو، رامس منٛز گوٚو گۄڈٕنیتھٕے پی رام، پی رام یعنی پروگرامیبل read only memory, read only memory گوٚو گۄڈٕنیُک اکھ۔ دوٚیِم اکھ کیٛاہ گوٚو؟ ای پی رام۔ یہِ کیٛاہ گوٚو ای پی رام؟ فُل فارم اَمِچ سر، erasable programmable read only memory۔ وۄنۍ تھٲیزِ أتی پانَے لیکھِتھ۔ ترٛیٚیِم اکھ ڈبل ای پی رام۔ سر، یہِ اکھ کیٛاہ گوٚو؟ Electrical erasable programmable read only memory۔ یاد ہوتا؟ رامس منٛز گۄڈٕنیتھ گٔے پی رام، پی رام گوٚو پروگرامیبل ریڈ اونلی میموری۔ یہِ اکھ کیٛاہ گوٚو؟ ای پی رام۔ سر، یہِ اکھ گوٚو erasable programmable read only memory۔ Double E P رام کیٛاہ گوٚو سر؟ Electrical erasable programmable read only memory۔ ٹھیٖک چھا تامَتھ؟ کلیئر تامَتھ کتھ؟ اَمہِ پتہٕ یہِ وٕچھ اَسہِ کیٛاہ؟ Primary memory. وۄنۍ اگر أسۍ یہِ سیکنڈری میموری وٕچھو، اگر أسۍ سیکنڈری میموری وٕچھو، سیکنڈری میموری، سیکنڈری میموری منٛز کیٛاہ کیٛاہ چھُ یِوان؟ سر، سیکنڈری میموری منٛز چھُ یِوان گۄڈٕنیتھٕے میگنیٹک۔ اکھ گوٚو میگنیٹک، بیٛاکھ گوٚو دوٚیِم اَتھ منٛز اوپٹِکل میموری، اوپٹِکل، وۄنۍ تھاوٕ بہٕ لیکھِتھ اوپٹِکل ایم۔ ترٛیٚیِم اکھ گوٚو الیکٹرانک میموری، الیکٹرانک میموری۔ یِم کَتھ منٛز چھِ یِوان؟ سیکنڈری میموری منٛز۔ میگنیٹکس منٛز کُس یی؟ میگنیٹکس منٛز یی گۄڈٕنیتھٕے میگنیٹک ڈسک، میگنیٹک ڈسک۔ دوٚیِم کُس یی اَتھ منٛز؟ Floppy disk, floppy disk. کٔژ گٔے؟ گٔے زٕ۔ ترٛیٚیِم کُس یی اَتھ منٛز؟ Hard disk, hard disk. Optical میموریَس منٛز کُس کُس چھُ یِوان؟ سی ڈی، بیٚیہِ ڈی وی ڈی، بیٚیہِ بلیو رے ڈسک، بلیو رے ڈسک۔ الیکٹرانکس منٛز کُس یی؟ اکھ گوٚو پین ڈرایو، پین ڈرایو، بیٚیہِ گوٚو فلیش میموری۔ ٹھیٖک چھا؟ فلیش ایم یعنی فلیش میموری۔ ٹھیٖک۔ اَمہِ پَتہٕ اِنپُٹ تہٕ آوُٹ پُٹ ڈِوایس دۄنوَے کُس چھُ؟ سر، سُہ گوٚو موڈیم، یُس اِنپُٹ تہِ، اِنپُٹ ڈِوایس بیٚیہِ آوُٹ پُٹ ڈِوایس دۄنوَے چھُ، سُہ کُس چھُ؟ موڈیم۔ ییٚتٮ۪ن موڈیمس منٛز بوزکھ تھوڑا دٔلیٖل ییٚتٮ۪ن۔ یُس ییٚتٮ۪ن ایم او چھُ، ایم او، ایم اوچ اگر بہٕ ژٹان ییٚتٮ۪ن، ایم او گوٚو ییٚتہِ، اَمیُک مطلب ماڈیولیٹر، ماڈیولیٹر۔ تہٕ ڈیم یُس چھُ، اَمیُک مطلب گوٚو ڈی ماڈیولیٹر، ڈی ماڈیولیٹر۔ ٹھیٖک چھا؟ گوٚو اِنپُٹ تہٕ آوُٹ پُٹ ڈِوایس کُس چھُ؟ موڈیم۔ ٹھیٖک چھا؟ تہٕ یُس ماڈیولیٹر چھُ، یہِ کیٛاہ چھُ کران؟ ڈِجٹل سگنلن کران کتھ منٛز کنوٲرٹ؟ اینالاگ سگنلس منٛز۔ ٹھیٖک چھا؟ تہٕ ڈی ماڈیولیٹر چھُ کران کیٛاہ؟ اَمہِ کُے پھِرٕ تھوٚر، اینالاگس کران کتھ منٛز؟ ڈِجٹل سگنلس منٛز کنوٲرٹ۔ ٹھیٖک؟ ٹھیٖک چھا؟ ییٚتٮ۪ن تھاوکھ ژٕ اکھ باکس اکھ لیکھِتھ، یتھ باکسس منٛز ژٕ لیکھکھ بوتھ، یُس اِنپُٹ ڈِوایس تہِ چھُ تہٕ آوُٹ پُٹ ڈِوایس تہِ چھُ۔ اکھ گوٚو یُس مےٚ گۄڈَے ژےٚ ووٚنُے پٮ۪ٹھ کَنۍ کیٛاہ، موڈم، یعنی ماڈُلیٹر، ڈی ماڈُلیٹر۔ دوٚیِم اکھ گٔے net work cards, net work cards کٔژ گٔے؟ گٔے زٕ۔ اَمہِ پَتہٕ ترٛیٚیِم اکھ نیٹ ؤرک کارڈس تہٕ ترٛیٚیِم اکھ گوٚو ٹچ سکریٖن۔ ٹچ سکریٖن کٔژ گٔے؟ گٔے ترٛےٚ۔ اَمہِ پَتہٕ ژوٗرِم اکھ آڈیو کارڈس یا ساؤنڈ کارڈس کٔژ گٔے؟ ژور۔ اَمہِ پَتہٕ اکھ گوٚو اَتھ منٛز modem, networking cards, touch screen, audio card, sound card. بیٚیہِ پوٗنٛژِم اکھ کُس یی اَتھ منٛز؟ پوٗنٛژِم اکھ یی اَتھ منٛز بیٚیہِ ہیڈسیٹ تہِ۔ ہیڈسیٹس منٛز کیٛاہ چھُ آسان؟ ہیڈسیٹس منٛز چھِ آسان زٕ، سپیٖکر تہِ آسان، بیٚیہِ چھُ آسان مایکروفون تہِ۔ یعنی تَمہِ موٗجوٗب چھُ سپیٖکر چھِ کیٛاہ کران اَتھ منٛز کٲم؟ سپیٖکر چھِ اَتھ منٛز کران کٲم آوُٹ پُٹ ڈِوایس، تہٕ مایکروفون چھُ کران کیٛاہ کٲم؟ Input device. Microphone یُس اَتھ لٲگِتھ چھُ آسان، سُہ چھُ کران اِنپُٹ ڈِوایس، تہٕ یِم سپیٖکر چھِ آسان، سپیٖکر چھُ کران کیٛاہ؟ آوُٹ پُٹ ڈِوایس۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ بیٛاکھ اکھ کوسچن یُس ژےٚ بہٕ کمیونٹی منٛز پَتہٕ ترٛاوَے، تَتھ منٛز دِیَکھ ژٕ مےٚ جواب، کُس اکھ چھُ یِمو منٛز اِنپُٹ ڈِوایس تہِ تہٕ آوُٹ پُٹ ڈِوایس تہِ۔ ٹھیٖک چھا؟ اگر سمجھ آیہِ، سبسکرایب تہِ چینل کٔرِتھ۔